کینٛہہ لُکھ چھِ مےٚ وَنان، ژٕ کیٛازِ چھُکھ انجینئر علی مرزاہَس خلاف ویڈیو بَناوان؟ یُس بدبخت امام اعظم امام ابو حنیفہ رحمتہ اللہ علیہَس خلاف بکواس کَرِ، تٔمِس وٕچھوا أسۍ لحاظہٕ؟ وٕچھِو یہِ ویڈیو کلپ، پَتہٕ کٔرۍزیو کومنٹ پانَے۔ یہ جو آپ نے امام ابو حنیفہ کے حوالے سے بات کی تھی۔ کیا بات کی میں نے؟ نہیں، آپ نے کہا تھا کہ صحیح بھونک کے گئے، وہ الفاظ آپ نے یوز نہ، نہ، اس طرح نہیں، نہیں، نہ، نہ، جب تک آپ کو پورے جملے نہیں یاد، آپ کو سوال کرنے کا حق ہی ختم ہو جائے گا۔ جی۔ میں نے بھونک کا لفظ نہیں بولا، میں نے کہا بکواس۔ ایک اینی جی پڑی ہے امام حنیفہ نے لکھی کتاب الفقہ الاکبر، جس میں لکھا ہے کہ رسول اللہ کے ماں باپ کفر کی حالت میں مرے ہیں، نعوذ باللہ۔ ہاں، ملا علی قاری نے باقاعدہ دفاع کیا ہے کہ ہمارا امام صحیح بھونک کے گیا تھا۔ امام حنیفہ کی حدیث کی کون سی کتاب ہے؟ یہ تو ہم بھی حنفیوں سے پوچھ رہے ہیں، ان کے پاس تو کوئی نہیں ہے۔ آپ کو اگر مل جائے تو ہمیں بتائیے گا۔ فقہ الاکبر ایک کتاب ہے، وہ چھوٹی سی، وہ عقیدوں کے اوپر ہے، وہ بھی حنفیوں کے کام کی نہیں ہے۔ اس میں لکھا ہوا ہے کہ نبی علیہ السلام کے ماں باپ کفر کی حالت میں گئے ہیں، نعوذ باللہ۔ تو ان سے پوچھیں، امام حنیفہ کا عقیدہ تو 295C والا تھا۔ یہِ لگہِ وۄنۍ ضروٗرت یِمن نوجوانن خاص کر، کیازِ یِم چھِ آز زیادٕ پہن دپان، ہے، مرزا کُس تام بلاے، بیٛاکھ بلاے درٛاے، فتنہٕ مُفدِن، بٔڑۍ بٔڑۍ فتنہٕ اپارِ یپور درٛاے۔ یہِ چھُ کِتاب ہاوان، یہِ مرزا یُس آز أنٛدرٕ جیل بوٚرمُت چھُکھ، وۄنۍ اوترٕ ووٚن تٔمۍ نبیَس، دوٚپُن، یہِ چھُ عیٖسٲے وَنان أمِس دجال، معاذ اللہ، نبی، حالانکہ عیٖسٲے چھِنہٕ کُنے جایہِ نبیَس دجال وَنان، أمۍ ووٚن پانَے عیٖسٲے چھِ نبیَس دجال وَنان۔ تٔمِس لوٚگ پَتہٕ فتوا تہٕ سُہ ژھُنُکھ وۄنۍ اَندر کُن جیلَس منٛز دٔرِتھ۔ تہٕ بہرحال، یہِ چھُ کِتاب اَکھ ہاوان۔ سمجھ کر شیئر۔ فیس بُکَس پٮ۪ٹھ۔ ابو حنیفہ ہسا چھُ ونان، الفقہ الاکبر چھِ تِہنٛز کِتاب، اتھ منٛز چھُ ابو حنیفہ ونان، ماتا علی الکفر، نبی صٲبُن مول موج موٗد نعوذ باللہ کفرس پٮ۪ٹھ۔ کِتاب چھِ ہاوان، کِتاب۔ الفقہ الاکبر چھِ ابو حنیفہ سٕنٛز کِتاب، امام اعظم ابو، أتھۍ منٛز چھِ عبارت موجود۔ سمجھ کر شیئر۔ یۄس یہِ کِتاب ہاوان چھِ، اتھ منٛز چھِ یہِ موجود یہِ عبارت۔ عبارت چھِ لیکھِتھ، نبی صٲبنٮ۪ن مالٮ۪ن ماجٮ۪ن ہٕنٛز ذِکِر چھِ چلان، أتھۍ منٛز چھُ لیکھِتھ أکِس جایہِ ماتا علی الکفر۔ ماتا گٔے تِم زٕ گُزرے، ماتا۔ میٖم الف ما، تا زبر تا گوٚو، ماتا گوٚو اکھ گُزریو، میٖم الف ما، تے الف تا گٔے، ماتا گٔے زٕ گُزرے۔ یہِ چھُ عربی گرامرس منٛز، تۄہہِ چھُو تھوڑا آسان کران۔ ماتا، سمجھ کر شیئر۔ تِم زٕ گُزرے۔ علی الکفر، کتھ پٮ۪ٹھ؟ کِتاب کٔمۍ سٕنٛز چھِ؟ ہاوان چھُ نَیہِ زمانُک سکالر۔ سکالر چھُ اَمہِ آیہِ دَپان، اگر نوح تہِ آسہِ، نوح علیہ السلام آسہِ آزٕ، سُہ کَرِ ہا مےٚ پٮ۪ٹھ رٔشِک۔ یُتھ چھُ یہِ مولوی فیس بُکَس پٮ۪ٹھ کھسان۔ اور أمِس سۭتۍ چھِ یِم سٲنۍ نوجوان دَپان، یہِ چھُ زمانُک بوٚڑ بار کُس تانٮ۪تھ۔ صبح سنو، اپنے ایمان کو برباد کر رہے ہیں۔ یہِ چھُ وَنان، یُس واہیات، یہِ چھُ وَنان، اگر نوح علیہ السلام آز آسہِ ہا، سُہ کَرِ ہا مےٚ پٮ۪ٹھ رٔشِک، نعوذ باللہ من ذالک۔ کَتہِ پیغمبر؟ جاہل أزیُک۔ دَپان چھُے، اگر نوح تہِ آسہِ، کَرِ ہا رٔشِک، کیٛازِ؟ نوحن پوٚر 950 ؤرین واز، تٔمِس بنے 40 مُسلمان۔ مےٚ چھُ 1.5 کرور فالوور یوٗٹیوٗبس پٮ۪ٹھ۔ یہِ چھُ دعویٰ کران، مےٚ ہسا چھُ 1.5 کرور فالوور کتھ پٮ۪ٹھ؟ یوٗٹیوٗبس پٮ۪ٹھ۔ اگر نوح تہِ آسہِ ہا، سُہ کرِ ہا آز رٔشِک مےٚ پٮ۪ٹھ، معاذ اللہ من غضب اللہ۔ تُہۍ وٕچھِو، ونان کۄس واہیات چھُ۔ یِہوٚے چھُ یہِ کِتاب، کم کم یہِ چھُ ٹھنڈ گژھان۔ یہِ چھُ یِہوٚے کِتاب ہاوان، یہِ تھٲیزیو یاد، لگہِ یِمن نوجوانن ضوٚرتھ۔ الفقہ الاکبر، ابو حنیفہ سٕنٛز کِتاب۔ اس ویڈیو کو صدقہ جاریہ سمجھ کر عبارت کیٛاہ چھُ ہاوان اتھ منٛز؟ تَلہ بہٕ وٕچھِ ہا تۄہہِ روٗدا کٲنٛسہِ یاد؟ عربی اگر نہٕ روزِ یاد، کٲشُر ؤنِو۔ عبارت کیٛاہ چھُ ہاوان؟ آ، شاباش۔ نبی صٲبُن مول موج ہسا گُزرے کُفرس پٮ۪ٹھ۔ الفقہ الاکبر ہاوان چھُ کِتاب کٔمۍ سٕنٛز؟ ابو حنیفہ سٕنٛز۔ وۄنۍ ییٚلہِ یِہوٚے کِتاب کٲنٛسہِ اتھس کٮ۪تھ لٔگہِ، یہِ کیٛاہ وَنہِ؟ ہے، ابو حنیفہ وَنان چھُ۔ وٕچھ، گُمرٲہی کِتھ پٲٹھۍ چھِ پھٔہلان۔ بیٚیہِ چھِ کِتاب، بیٚیہِ چھَنہٕ عام چیٖز کینٛہہ، زبٲنۍ چھَنہٕ کَتھ کینٛہہ، یہِ چھِ کِتاب ہاوان۔ تہٕ مےٚ ژاو وَنُن، کِتابَن منٛز کِتھ پٲٹھۍ چھِ تبدیٖلی یِوان کرنہٕ۔ یہِ چھُ نٔو کِتاب آمٕژ چھپاونہٕ۔ الفقہ الاکبر چھُ اَتھ تہِ ناو۔ کِتاب چھُ ابو حنیفہ سٕنٛزٕے، مگر أنٛدرٕ کَنۍ چھُ قلم ڈٲلِتھ، اَتھ چھُ لیکھِتھ ماتا علی الکفر۔ بہٕ وَنہٕ تۄہہِ، معموٗلی چھِ ییٖژ رژھ آمٕژ ژَٹنہٕ، بَس تۄہہِ تَرِ پانَے فِکرِ۔ ماتا علی الکفر۔ نبی صٲبُن مول موج ہسا موٗدۍ کُفرَس پٮ۪ٹھ۔ عربی عبارت چھے موٗجوٗد، کِتاب چھے موٗجوٗد، کَرٮ۪کھ کیٛاہ؟ وۄنۍ چھا عٲلمن سۭتۍ رٲبطہٕ کرُن؟ لفظِ عٲلمن سۭتۍ۔ کیٛازِ اہل سنت والجماعت کٮ۪ن عقیٖدن منٛز چھُ نبی صٲبُن مول موج موٗدۍ نہٕ کُفرس پٮ۪ٹھ، تِم موٗدۍ توحیٖدس پٮ۪ٹھ۔ یہِ چھِ زیوٗٹھ دٔلیٖل اکھ، أسۍ چھِ یَتھ منٛز البتہ تِہنٛدٮ۪ن ذِکِر کران، یہِ پیوٚو مےٚ ییٚتھس اَوَے موٗجوٗب یاد۔ تہٕ بیٚیہِ لگہِ یِمن نوجوانن وۄنۍ ضروٗرت یہِ، یِمن ترِ پانے فِکرِ، اَسہِ چھُنہٕ پانے محقق بنُن۔ نہ، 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 عٲلمن بغٲر چھُنہٕ محقق بنُن کینٛہہ، عٲلمن سۭتۍ چھُ رٲبطہٕ تھاوُن، پننٮ۪ن سُنی عٲلمن سۭتۍ، ادروایز گژھِو تبٲہی، یِتھ پٲٹھۍ وٕنکیٚس پھٔہلان چھِ تبٲہی۔ کٲنٛسے چھَنہٕ علمٕچی پَیی، بس دِوان فتوا دٔرۍ دٔرۍ۔ یۄس وۄنۍ امِچ اصل کتاب چھِ، ابو حنیفہ سٕنٛز، یۄس وۄنۍ الفقہ الاکبر چھُ تتھ تہِ ناو، مگر سۄ چھِ پرٛٲنۍ۔ یۄس وۄنۍ ییٚمۍ یہِ ہاوان چھُ، یہِ چھُ نٔو چھپٲمٕژ۔ بوٗزِو کیٛاہ چھِ آمٕژ چینج کرنہٕ، تۄہہِ ترِ پانے فِکرِ کۭژاہ فرق چھِ۔ یۄس پرٛٲنۍ چھِ، تتھ منٛز چھُ لیکھِتھ ابو حنیفہ سٕنٛز عبارت، مگر تتھ چھُ ماتَ برونٛٹھ ما لفظ۔ ما ماتَ علی الکفر۔ ما معنی چھُ نیران نہیں۔ اللہ، اللہ، اللہ۔ ما معنی کیٛاہ گوٚو؟ نہیں، نو۔ ما ماتَ گوٚو نہیں مرے۔ ما ماتَ معنی نہیں مرے۔ علی الکفر، کفر پر۔ ابو حنیفہ سٕنٛز یۄس اصل کتاب چھِ، اتھ منٛز چھُ لیکھِتھ، ما ماتَ علی الکفر۔ نبی صٲبٕنۍ مول موج نسا گُزرے کتھ پٮ۪ٹھ؟ ییٚلہِ نٔو کتاب چھپاونہٕ آیہِ، ما آو کٹ کرنہٕ۔ محنت ما چھِ زیادٕ؟ محنت ما چھِ زیادٕ؟ اکھ ما آو کٹ کرنہٕ، بس میٖم الف ما یہِ ژوٚٹ ہیٚس۔ باقٕے عبارت تھوٚو أتی۔ معنی کیٛاہ درٛاو؟ ماتَ علی الکفر۔ تِم ہسا موٗدۍ کفرس پٮ۪ٹھ۔ اللہ اکبر، خدایا رحم کر۔ وۄنۍ کتہِ چھے ژےٚ ییٖژ فرصت اصل کتاب وٕچھِنۍ تہٕ فرع کتاب وٕچھِنۍ؟ پرٛٲنۍ کتاب انٕنۍ، نٔو کتاب انٕنۍ۔ ہۄتھ منٛز کیٛاہ اوس لیکھِتھ؟ وَن، فرصت چھیا ییٖژاہ؟ ییٚلہِ نہٕ فرصت چھے، تیٚلہِ ٲسۍ زِ نہٕ پانے محقق بنان کینٛہہ۔ تیٚلہِ ٲسۍ زِ نہٕ پانے فتوا لگاوان کینٛہہ۔ یہِ چھِ عٲلمن ہٕنٛز کٲم۔ عٲلم چھِ اوے تیار یِوان کرنہٕ تاکہِ یِم کرن دیٖنس رٲچھ، یِم کرن اعتقادس رٲچھ، یِم کرن نظریاتن رٲچھ۔ عٲلمن ہُنٛد، عٲلم چھِ آمٕتۍ وننہٕ، یِم چھِ پِلر، ستوٗن۔ ییٖژ محنت کتہِ چھے ژےٚ فرصت کرنس، ژٕ رلایکھ پتہٕ کتاب پتہٕ بیٚہکھ لایبریرین منٛز، پتہٕ وٕچھکھ ہوٚتہِ کۄس خیانت گٔے تہٕ ییٚتہِ کۄس خیانت گٔے، پتہٕ انکھ اصل لُکن نِش ہٲیِتھ اصل حقیقت کیٛاہ چھے۔ یہ علماء کا کام ہوتا ہے۔ ژےٚ چھے نہٕ فتوا دِنی اتھارٹی کینٛہہ۔ گژھ گرِ بِہتھٕے بیٚہکھ فیس بُکس پٮ۪ٹھ کرکھ یہِ، تِم بٹن چلایکھ، بس أتی بنایکھ مولوی بنے پانہٕ۔ نہیں ہے اجازت۔ بربادی چھےٚ یِوان پھٔہلاونہٕ وٕنکیٚس سوشل میڈیاہس پٮ۪ٹھ۔ تمہیں حق نہیں پہنچتا ہے کہ ژٕ کرکھ فیس بُکس پٮ۪ٹھ بنکھ مولوی تہٕ پتہٕ دِکھ فتوا۔ اَتہِ چھِ گۄپھن منٛز بیٚہوان أڑۍ، بس تھٲیِو کِتاب زٕ ژور برونٛہہ کَنہِ تہِ دِوان کرٛٮ۪کھ آسان۔ بس أسۍ چھِس کران شیر، پکنٲیِو برونٛٹھ یہِ فتنہٕ، پکنٲیِو یہِ فتنہٕ برونٛٹھ۔ اوے چھِ سٲزشہِ تحت یِوان وٕنکیٚس عٲلمن ہٕنٛز نفرت کرنہٕ۔ أڑۍ چھِ ونان مولوین گٔے ملہٕ، یِم گٔے ہُم، یِم گٔے لۄکٕٹۍ لۄکٕٹۍ نوجوان تہِ تنقیٖد آسان کران۔ کیازِ یہِ چھِ سٲزِش۔ ییٚلہِ یہِ عٲلمس نِش دوٗرِ، یہِ بنہِ آوارٕ، یہِ بنہِ آزاد خیال۔ أمِس یہِ مرضی گژھِ تہِ ونہِ، تہِ پکہِ اور وہ ہو رہا۔ اگر یہِ عٲلمن، فاسألوا اہل الذکر ان کنتم لا تعلمون، ییٚلہِ نہٕ ژےٚ زان چھےٚ، ژےٚ چھُے وابستہٕ روزُن کٕمن سۭتۍ؟ وَن وۄنۍ، یہِ کۭژاہ بٔڑ بارٕ خیانت چھِ۔ بیٚیہِ منسوٗب ابو حنیفہس کُن۔ ابو حنیفہ چھُ سانہِ حنفیتُک امام۔ ییٚلہِ أمۍ سٕنٛز کتھ ژےٚ برونٛہہ کنہِ آیی ترٛاونہٕ، ژٕ مانکھا پتہٕ بیٚیہِ کٲنٛسہِ ہٕنٛز؟ مگر ترٛٲوہی کِتھ پٲٹھۍ؟ غلط پٲٹھۍ ہا کِنہٕ غلط، صحیح پٲٹھۍ؟ غلط۔ اوے چھُ حق، اہل سنتٕچ زانکٲری گژھِ آسٕنۍ، بیٚیہِ گژھِ پننٮ۪ن عٲلمن سۭتۍ رٲبطہٕ تھاوُن۔ صرف آو کِتابہِ منٛز کیٛاہ ژٹنہٕ؟ یِژھ چھِ خبر کۭژاہ عبارتہٕ۔ وٕنکیٚس چھُنہٕ مےٚ ٹایم کینٛہہ۔ مفتی جلال الدین احمد امجدی صٲبن چھِ کِتابٕے اکھ لیٖچھمٕژ، غیر مقلدین کے فریب۔ تٔمۍ چھِ واریاہ عبارتہٕ أنمٕژ تِم، یِم سانٮ۪ن اسلاف کِتابن منٛز چھِ، تِم چھکھ تتہِ نٮ۪برٕے کجمٕژ عبارتَے۔ تِم چھنہٕ وۄنۍ تِمن نَیَن کِتابن منٛز چھےٚ یِم تِم عبارتہٕ۔ تہٕ وۄنۍ چھِ کٔمِس، ییٚلہِ أسۍ روزو وابستہٕ کٔمِس سۭتۍ؟ عٲلمس چھِ لایبریری آسان، عٲلمس چھِ کِتاب آسان، عٲلم چھُ محنت کران، عٲلم چھُ أچھ زالان، خوٗن پسینہ رلاوان دیٖنہٕ کہِ حفاظتہٕ خٲطرٕ، اعتقاد کہِ حفاظتہٕ خٲطرٕ، وٕچھان کٔمۍ کتہِ تھس کٔر غلطی، کتہِ تھس کٔر خیانت۔ اور یِہوٚے خیانت ییٚلہِ برونٛہہ کُن چھِ یِوان، پتہٕ چھِ أڑۍ محقق ونان، ہے، یِم گٔے مولوین ہٕنٛدۍ فتنہٕ۔ یہِ چھا مولوین ہُنٛد فتنہٕ؟ یہِ چھِ صرف تۄہہِ دٮ۪ماغس منٛز آمُت ترٛاونہٕ سانٮ۪ن جوانن، ہے، یِم گٔے مولوین ہٕنٛدۍ فتنہٕ۔ یہ فتنہ نہیں ہے، فتنہ وہ اٹھا رہے ہیں، پھر سنی اس فتنے کا توڑ کر رہے ہیں، اپنے عقیدے کی حفاظت کر رہے ہیں۔ تہٕ مےٚ کیٛاہ ہیٚژاہ وۄنۍ وَنُن؟ یِم، نہ، نہ، ہُم شعر زٕ۔ خیانت کِتھ پٲٹھۍ کٔرنَے وۄنۍ؟ تلہٕ کنہِ لیوٚکھنَس بریکٹس منٛز، یہ نبی کی ظاہری زندگی کا۔ تلہٕ وَن وۄنۍ، اگر ژےٚ اردو کِتاب پٔرمٕژ آسٮ۪تھ، ژےٚ تہِ گژھِ یہِ، یہِ چھُ نبی صٲبنہِ ظٲہری زندگی، اَتھ یہِ لیوٚکھمُت چھُ مولوی۔ وۄنۍ کَتہِ پَرَکھ ژٕ اصلی عربی کِتاب، یۄس زَن تفسیٖر ابن کثیر چھُ، تَتھ منٛز چھَنہٕ یہِ ہن لیکھتھٕے۔ تَتہِ چھُ صرف واقعہ لیکھِتھ۔ تفسیٖر ابن کثیر یُس عربی چھُ، تَتھ منٛز چھُ شعر تہِ لیکھِتھ، عربی تفسیٖر لیکھِتھ، بس۔ تہٕ ییٚمۍ چھَس یہِ بریکٹس منٛز پَتہٕ خیانت کٔرمٕژ تَلہٕ کَنہِ۔ تہٕ وۄنۍ روزِ یہِ کَتھ بقایت، یہِ بوٗزِو برابر ابن کثیر لیکھان۔ بیٚیہِ چھُ أمۍ تہِ یہِ ہن أنۍمٕتۍ سٲرٕے۔ دَپان ییٚلہِ یہِ درٛاو تہٕ اَتہِ اوس عتبہ اکھ شخص اکھ۔ أمۍ دَپان، مےٚ بوٗز نبیَن دِژ آلو۔ دوٚپُن، أمِس شخصس دَپ، قد غفر لک۔ ژےٚ آیی معٲفی دِنہٕ۔ یُس یہِ سٲیِل آیاو۔